قطرٕ برساونی۔ اور اکھ قطرٕ گژھِ نہٕ بنٛد، کوٚتام؟ اگر سورُے ساینس جمع گژھِ، سٲری ٹیکنالوجی، سٲری کمپیوٹر اور کمپیوٹر وٲلۍ، سٲری مولوی صٲب گژھن جمع، سٲری ڈاکٹر صٲب گژھن جمع، اکھ قطرٕ گوٚژھ بنٛد گژھُن، گژھِ حض؟ بیٛاکھ چیٖزا چھُ درٛامُت وۄنۍ، نوٚو آیٹم، آیٹم مبارک، مبارک کامہن منٛز بنڈار، استغفر اللہ۔ اگر سٲری کائنات بنڈار کرِ، یہِ چھُ بدعت، غلط حض۔ امہِ سۭتۍ کیٛاہ گژھِ بنڈارو سۭتۍ؟ یوٚتام نہٕ مٲلِک ترٛایہِ روٗد، یوٚتام نہٕ مٲلِک کرِ بنٛد۔ قرآن مجید چھُ بٔرِتھ روٗد، مٲلِک چھُ صرف کیٛاہ؟ اور اَمِکۍ احکام، اَمِکۍ مسٲیِل آیہِ الگ الگ وننہٕ۔ واٹر سائیکل، باقٕے باقٕے چیٖز آیہِ سورُے، وٕنکیٚس گژھٕ نہٕ بہٕ توکُن۔ اللہ تعالیٰ سُنٛد قسم، کٔمۍ سُنٛد؟ یہِ چھِ اکثر ہٮ۪وان ببن ہٕنٛز دٔرٕے، کاکن ہٕنٛز دٔرٕے، ماجن ہٕنٛز دٔرٕے۔ أڑۍ چھِ ماجہِ کران دفن، مٲلِس کران دفن، دفن کٔرِتھٕے ونان، نہ حض، قبر گٔیے پرون وۄنۍ اَڑٕ، بُڈو سٕنٛدِ اَڑٕ۔ زِندٕ ٲسۍ نہٕ زانٛہہ واتان أمِس، الا ماشاء اللہ۔ وۄنۍ تھٲوکھ یہِ قبر کَمہِ خٲطرٕ؟ من حلف بغیر اللہ فقد اشرک۔ ییٚمۍ اللہ تعالیٰ ہس ورٲے کٲنٛسہِ ہُنٛد قسم کھیوٚو، أمۍ کوٚر شرک۔ لا تحلفوا بآبائکم ولا بامہاتکم۔ من کان حالفا فلا یحلف الا باللہ۔ نہ ٲسۍزیو ماجن ہٕنٛز دٔرٕے، اہن حض، نہ ٲسۍزیو مالٮ۪ن ہٕنٛز دٔرٕے۔ ییٚلہِ قسم آسیو ہاوُن، أکِس جایہِ چھُ وانتم صادقون، ییٚلہِ تُہۍ پٔزۍ ٲسِو، پزرس منٛز ؤنۍزیو قسم۔ کٔمۍ سُنٛد؟ اَمیُک معنی گوٚو نہٕ ٹرس منٛز ہاوِ اللہ تعالیٰ سُنٛد قسم، دَپہِ اللہ تعالیٰ چھُ پننُے نہٕ۔ قسم کر چھُ ہاوُن حض؟ اللہ تعالیٰ سُنٛد قسم ییٚلہِ پوٚز آسہِ وَنُن۔ فرماو واللہ، نبی برحق صلی اللہ علیہ وسلم ٲسۍ قسم کھٮ۪وان، کُنہِ ساتہٕ ورب الکعبہ، ربِ کعبہٕ سٕنٛز دٔرٕے، کُنہِ ساتہٕ ومقلب القلوب، دِلن پھیرناون وٲلۍ سٕنٛز دٔرٕے، والذی نفس محمد بیدہ، والذی نفسی بیدہ، قسم چھُم کٔمۍ سُنٛد؟ ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ اقدس چھُ۔ یِم قسم پزن ہاوٕنۍ۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم على الأكام والزراب ومنابت الشجر وبطون الأودية. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. آمين يا ذا الجلال والإكرام. ذی عزت حاضرین کرام، اور یِم سانہِ ماجہِ بیٚنہِ کورِ چھِ بوزان، حمد و ثنا ٲسِن اللہ تعالیٰ ہس خٲطرٕ، ییٚمِس ورٲے نہٕ کانٛہہ تہِ معبوٗد برحق چھُ۔ اللہ تعالیٰ چھُ اَسہِ سارنٕے ہُنٛد مُشکِل کُشا تہٕ حاجت روا۔ ییٚمِس اللہ تعالیٰ دِیہِ، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس سُہ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم اَسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین صلی اللہ علیہ وسلم سوٗزۍ۔ أزکِس یَتھ اجتماعس منٛز ترٛےٚ چیٖز آے مےٚ زیادٕ پہم پسنٛد ییٚتہِ۔ پسنٛد چھِ واریاہ حض، مگر ترٛےٚ چیٖز آے۔ اکھ أنِمو ترٛیش وقتس پٮ۪ٹھ۔ شاید چھِ یِمن پتہ لٔجمٕژ، مولوی صٲبس چھُنہٕ صحت ٹھیٖک شاید کینٛہہ۔ دوٚیِم چیٖز چھُ تُہُنٛد صبر حض، یہِ چھُ قابلِ مبارک۔ چونکہ مےٚ سۭتۍ ٲسۍ میٲنۍ جلیل قدر دوست تہِ بٲے، عالم دین شیخ مولانا سجاد صٲب تہِ، تِم ٲسۍ بٮ۪مار حض، بلکہ بہٕ تہِ اوسُس بٮ۪مار۔ اللہ تعالیٰ بخشِن تِمن تہِ شفایہِ رحمت حض۔ دِگرٕ پٮ۪ٹھ یوٗتاہ صبر، یوٗتاہ پیارُن، یہِ چھےٚ صبرٕچ عظیٖم مثال۔ اللہ تعالیٰ کٔرِنو تۄہہِ اَتھ صبرس برکت۔ اور یہِ تُہُنٛد سَمُن، یہِ صبر، یہِ لیکھِن اللہ تعالیٰ اجرِ عظیٖمس منٛز۔ ترٛیٚیِم یُس چیٖز مےٚ زیادٕ کھۄتہٕ پسنٛد، یہِ تھاوٕ بہٕ فِل اِن the بلیکس تُہنٛدِ خٲطرٕ حظ۔ مولانا مختار صٲب ونان یہِ، یُس مےٚ مسجد شریٖفس منٛز پسنٛد کھوٚت، سُہ گوٚو ممبرس پٮ۪ٹھ یہِ ترٛوومُت حظ۔ یہِ حظ کیٛاہ ونان چھِ اتھ؟ یہِ چھِ امہِ کتھِ ہٕنٛز دٔلیٖل، انتظامیہ کۭژاہ نرم چھِ۔ ڈنلوپ تہِ چھُ نرم حظ۔ اللہ تعالیٰ کٔرِن تُہنٛدِ نرمی برکت حظ۔ وۄنۍ ونہٕ ہا بہٕ تۄہہِ واریاہ فضائل تُہنٛدۍ، اتھ لگہِ ٹایم حظ، اتھ لگہِ 9 تام۔ اس لیے یِمہٕ بہٕ پننِس مطلوبس کُن۔ البتہ اتھ سۭتۍ کرٕ بہٕ یہِ دعا، صدائے حق سٲنۍ، میٲنۍ بُزرگ محترم، آز چھُ یِمن بچی ڈیلیوری حظ۔ مگر تُہۍ وٕچھِو، ہسپتالس منٛز چھِ تِم غالباً، بلکہِ چھِ تِم غالب، چھِ تِم۔ مگر والد صٲب چھُ ییٚتٮ۪ن دیٖنِ رحمتٕچ، علمٕچ کٲم کران۔ أسۍ کرو دعا، اللہ تعالیٰ کٔرِن سانہِ أمِس بیٚنہِ، أمِس کٔرِن اللہ تعالیٰ رُت عطا، اولاد صالح عطا، اور مٲلِس تھٲیِنَس پننِس رحمتس منٛز۔ تِمن سارنٕے تھٲیِن اللہ تعالیٰ پننِس رحمتس منٛز۔ بالخصوص یتھ انتظارس دِمہٕ بہٕ تۄہہِ اکھ گفٹ اکھ، انشاءاللہ، اکھ علمی تربیتی گفٹ اکھ۔ اللہ تعالیٰ ہن ترٲو مےٚ ذہنس منٛز کتھ، ییٚمہِ خطابُک محور کیٛاہ بناوٕ۔ یتھ تھاوٕ بہٕ ناو حظ شرح حدیث اعرابی۔ حدیث مبارک چھِ واریاہ، یِم مشہوٗر چھِ حدیث اعرابی سۭتۍ، یاد حظ تھٲیزیو۔ تِمن منٛز چھُ اکھ حدیث، ییٚمۍ اعرابۍ مسجد نبویس منٛز مخصوٗص چیٖز کوٚر، پیشاب کوٚر، یہِ چھُ تۄہہِ پتہ حظ۔ پتہٕ کِتھ کٔنۍ سمجھے یِم حضرت رسول رحمت صلی اللہ علیہ وسلمو؟ تتھ چھنہٕ کانٛہہ مثالٕے چشمہٕ فلکس منٛز۔ مگر ییٚتٮ۪ن ونہٕ بہٕ تۄہہِ، چوٗنٛکہِ روٗدُک چھُ موسم، روٗد چھُ لگاتار مسلسل، امہِ کِس مطابقتس تہٕ مناسبتس پٮ۪ٹھ پرٕ بہٕ اکھ حدیث مبارک۔ یِہوٚے بناو بہٕ ییٚمہِ خطابُک محور۔ اگرچہِ یتھ حدیثس اکھ راتھ تہِ چھِ کمٕے، یہِ کرٕ بہٕ کوٗشش انشاءاللہ تقریباً أڑِس گٲنٛٹس منٛز سمیٹنٕچ انشاءاللہ۔ أڑِس گٲنٛٹس کرو أسۍ یِم علمی ہیٖرٕ تہِ، موتی اور یواقیت حٲصِل۔ اللہ تعالیٰ دِیِن اَسہِ قدر کرنُک توفیق۔ امام بخاری رحمۃ اللہ علیہ تہِ چھِ یہِ حدیث انان، یاد حظ تھٲیزیو، اور امام مسلم تہِ چھِ یہِ حدیث انان۔ مگر یِم الفاظ پرٕ بہٕ، تِم پرٕ بہٕ امام بخاری رحمۃ اللہ علیہ سٕنٛدۍ۔ کیازِ الاہم فالاہم۔ یتھ تہِ کتابہِ منٛز صحیح حدیث آسہِ، سُہ چھُ سانٮ۪ن چشمن ہُنٛد سۄرمہٕ، سانہِ دِلُک قرار، سانہِ زندگی ہُنٛد آبِ حیات۔ یہِ حدیث کرٕ بہٕ چوٗز صحیح بخاریس منٛز۔ تُہۍ روٗزِو بڑٕ حساس حظ۔ صحیح بخاریس منٛز چھُ یہِ کتاب الاستسقاہس منٛز۔ سٲری ؤنِو حظ۔ استسقا معنی گوٚو اللہ تعالیٰ ہس روٗد منٛگُن۔ بہٕ کرٕ سمپل لینگویج استعمال حظ، یُس تۄہہِ سارنٕے سمجھ یی۔ اور یِہوٚے حدیث چھُ مختلف جاین بخاری کتاب الجمعہس منٛز تہِ۔ امام بخاری، امام المحدثین چھِ یِمن دۄنوٕنی کتابن منٛز مختلف استدلال تہٕ استنباط کران۔ وٕنکیٚس گژھٕ نہٕ بہٕ توکُن حظ۔ البتہ یہِ کتھ ونہٕ بہٕ ییٚتٮ۪ن، امام بخارین چھُ باب گوٚنڈمُت یتھ حدیثس، رحمت اللہ علیہ، پٔرِو سٲری۔ اللہ تعالیٰ ؤلِن تِمن سارنٕے بُزرگن، محدثینن، مفسرینن پننِس رحمتس۔ دپان، لولا البخاری لما رواہ مسلم، اگر نہٕ امام بخاری آسہِ ہا، امام مسلم تہِ آسہِ ہا نہٕ کِہیٖنۍ۔ عٲلمن گوٚو اختلاف، بخاری شریف گژھِ ہا بٔڑ کتاب کِنہٕ مسلم شریف گژھِ بٔڑ کتاب؟ اور جمہوٗر چھُ ونان بخاری گژھِ بٔڑ۔ کمہِ کھۄتہٕ؟ تِمن چھِ اکھ دلیٖل، امام مسلم اوس امام بخاری سٕنٛدِ درسگاہُک فارغ تحصیل۔ اگر نہٕ امام بخاری آسہِ ہا، امام مسلم تہِ آسہِ ہا نہٕ کِہیٖنۍ۔ اور تۄہہِ ونہٕ بہٕ یہِ کتھ تہِ میانیو ٹاٹھیو، امام بخاری شاگرد کُس اوس؟ بے شمار شاگرد۔ تِمن منٛز اوس امام مسلم بوٚڑ شاگرد۔ یہِ اوس امام بخاریس اتھن تہِ کھۄرن مۄنہِ کران، استادس۔ یِمن اوس اللہ تعالیٰ ہن بے شمار ادب دیُتمُت، علم اور اہل علمن ہُنٛد۔ توے ٲس یِمن علمی برکت۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ علمی برکت عطا، بیٚیہِ کٔرِن اللہ تعالیٰ علمی آداب اَسہِ عطا۔ امام بخاری چھُ باب گنڈان یتھ حدیثس، باب رفع الخطیب یدیہ علی المنبر۔ خطیب محترم تھاوَن یاد، خاص تر خطیب ہیٚکہِ جمعہ دۄہ روٗد منٛگنہٕ وِزِ، بیٚیہِ روٗد یہِ گوٚژھ بنٛد گژھُن حض، اَمہِ وِزِ ہیٚکہِ اَتھٕ تُلِتھ۔ باقی وِزِ چھُ أمِس دُعا کرُن حض، مگر یِمن حالتن منٛز کیٛاہ ہیٚکہِ؟ اہن حض، اَتھٕ تُلِتھ۔ اگر اَمہِ ورٲے کانٛہہ اَتھٕ تُلہِ، أسۍ چھِنہ کُنہِ ساتہٕ کٲگِری کران، کٲگِری چھُنہٕ مانان دیٖن۔ دیٖن چھُ قرآن و سُنت۔ بیٚیہِ گژھِ آسُن فہم کُہُنٛد؟ صحابہ کرامن ہُنٛد، تابعین تبع تابعینن ہُنٛد۔ اکھ خطیب چھُ دۄنوَے اَتھٕ تُلان۔ مسلم کتاب الجمعہس منٛز چھُ۔ صحابین وُچھ یہِ دۄنوَے اَتھٕ تُلان، ووٚننس، "قبح اللہ ہاتین یدین"، اللہ تعالیٰ ترٛٲونے دۄنوَے اَتھٕ یِم پتھر۔ یہِ چھُ صحیح مسلمس منٛز۔ ہے، مےٚ وُچھ یہِ حضرت رسول اکرم صلی اللہ علیہ وسلم خطبس منٛز شہادت اونٛگجہِ مبارکہٕ سۭتۍ کران اشارٕ۔ یہِ چھُ منہج حض، یہِ چھُ معیار، یہِ چھےٚ لِمِٹیشن۔ دیٖن چھُ قال اللہ وقال رسول اللہ وما قال الصحابہ۔ امام اوزاعی چھُ فرمان رحمۃ اللہ علیہ، فرمان، "ما جاء عن الصحابہ فهو علم"، یہِ صحابہ کرام نِش آو تی چھُ علم، اور یہِ نہٕ تتہِ آو، فلیس بعلم، یہِ چھُنہٕ علم۔ سمجھن موٗجوٗب وَنہٕ بہٕ، یہِ چھِ تلخ کتھ حض، مگر حقیٖقت چھِ۔ اکھ گوٚو علم، بیٛاکھ گٔے فِلم۔ علم گوٚو اکھ، یُس کتہِ یی؟ صحابہ کرامن نِش، تابعینن نِش، تبع تابعینن نِش۔ اہن حض، تِمو کھۄتہٕ کُس زانہِ دیٖن؟ اللہ تعالیٰ بنٲوۍ أسۍ تِتھی سمجھن وٲلۍ، یِتھ کٔنۍ تِم سمجھن وٲلۍ ٲسۍ۔ مگر یِمن دۄن حالتن منٛز کیٛاہ ہیٚکہِ خطیب؟ اہن حض، بلکہِ چھُ آمُت حتیٰ یریٰ ابطیہ، حتیٰ کہِ تِہنٛدِ بغلہِ مبارک ٲسۍ یِوان اَتھِ، سفیدی ٲسۍ یِوان، بیاض ابطیہ، ییٚمہِ ساتہٕ تِم روٗد ٲسۍ منٛگان، اَمہِ ساتہٕ ٲسۍ بغلہِ مقدس تہِ یِوان اَتھِ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ بہٕ گژھٕ نہٕ وۄنۍ زیادٕ مقدمس کُن۔ اور وٕنکیٚس گژھِ نہٕ بہٕ سندِ کُن تہِ زیادٕ کینٛہہ۔ سندِ ہٕنٛز عظمت، اہمیت، ضروٗرت، توکُن تہِ گژھِ نہٕ۔ أسۍ واتو ڈائریکٹ، سند چھِ واتان انس بن مالکس نِش۔ سٲری پٔرِو رضی اللہ عنہ۔ بیٚیہِ پٔرِو حض۔ انس بن مالک چھُ خٲدِم حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اگرچہِ خٲدِم ٲسۍ سٲری، مگر یہِ چھُ خاص پہم۔ یِمو چھُ 9 ؤرین یا 10 ؤرین کٔرمٕژ خدمت۔ اہن حض، سرور کائنات صلی اللہ علیہ وسلم فرمان، "لم یقل لی اف قط"، زانٛہہ چھُنہٕ تِمو ووٚنمُت مےٚ اُف۔ یہِ روایت چھِ سنن ابی داؤد کتاب الادبس منٛز صحیح روایت۔ تِمو چھُنہٕ مےٚ زانٛہہ تہِ کیٛاہ اُف کوٚرمُت۔ اگر کانٛہہ چیٖز کوٚر مےٚ، تِمو فرموو نہٕ مےٚ، "لم فعلت"، ژےٚ کیٛازِ کوٚرُتھ؟ اگر نہٕ مےٚ کانٛہہ چیٖز کوٚر، تِمو فرموو نہٕ مےٚ، "لم لم تفعل"، ژےٚ کیٛازِ کوٚرُتھ نہٕ؟ یِم ٲسۍ اخلاق، اطوار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِنَس یِمے اخلاق عطا۔ انس بن مالک فرمان رضی اللہ عنہ، سٲری پٔرِو حض۔ یہِ چھُ المکثرین یا المکثرین منٛز یِوان۔ ستھ صحابہ کرام، گوٚبرو یاد تھٲیزیو، بچہِ تھاوَن خاص یاد، یہِ چھِ سٲنۍ وراثت۔ ستھ صحابہ کرام چھِ تِم یِم 1000 کھۄتہٕ زیادٕ چھِ روایت کران۔ یِمن چھِ ونان اصحاب الالف تہِ۔ الف معنی گوٚو ساس۔ تِم چھِ ستھ۔ ستن منٛز چھِ انس بن مالک تہِ رضی اللہ عنہ۔ اور ستن منٛز چھِ گۄڈنِکۍ، اہن حض، وُنہِ ٲسِو بوزان تُہۍ، حضرت عبدالرحمن بن صخر ابو ہریرہ رضی اللہ عنہ۔ انس بن مالک فرمان رضی اللہ عنہ، وۄنۍ روٗزِو تُہۍ زیادَے پہم حساس۔ فرمان، ان رجلا، تھکاوٹ ما آے؟ ہے، ییٖتیٛاہ تعریٖف کٔرۍ مےٚ، تُہۍ کَتہِ ؤنِو اَسہِ آے تھکاوٹ؟ اگر آمٕژ تہِ آسہِ۔ فرمان، ان رجلا، أکِس جایہِ چھُ ان اعرابیا، فرمان، شخص اکھ آو۔ أکِس جایہِ چھُ اعرابی اکھ آو۔ ان رجلا دخل، یِہوٚے آو یوم الجمعہ۔ کَمہِ دۄہ؟ وٕچھ امانت دٲری صحابہ کرامن، یہِ چھُ رَسہِ رَسہِ وَنان۔ دۄہ کُس اوس؟ سٲری ؤنِو حض۔ نفر کم ٲسۍ؟ اعرابی ٲسۍ، بیٚکِس جایہِ چھُ نفر اوس۔ اچھا، من باب کان وجاہ المنبر، امانت دٲری وٕچھِو تُہۍ۔ فرمان، یا تَمہِ دروازٕ کِنۍ مسجد نبویس منٛز، اللہ تعالیٰ واتنٲیِن اَسہِ تہِ بار بار، یِم نہٕ زانٛہہ گٔمٕتۍ تِمن واتنٲیِن، یِم گٔمٕتۍ تِمن تہِ واتنٲیِن بار بار۔ یہِ نہٕ حض آمین گوٚو لطیف پہم حض۔ فرمان، یہِ آو یپٲرۍ منبر شریف چھُ، تپٲری آو یہِ۔ مسجد نبویَس چھِنہ واریاہ دروازٕ، خاص طور آز چھِ واریاہ۔ باب السلام، باب ابی بکر، باب عمر وغیرہ وغیرہ۔ فرماوان، یہِ کپٲرۍ آو؟ کپٲرۍ حظ آو؟ یہِ چھِ امانت دٲری۔ آز تہِ چھُ یہِ ممبر مسجد نبویَس منٛز۔ آز چھُ شیٖرِتھ وۄنۍ۔ اور مےٚ پوٚر پانہٕ اَتھ ممبرس چھُ آز لیکھِتھ وُنہِ تہِ، "الصلاة عماد الدین، من ہدمها فقد ہدم الاسلام۔" نماز چھُ اسلامُک رُکُن، پِلر۔ ییٚمہِ پِلر بیٚہنو، تٔمۍ بیٚہنو اسلام۔ والعیاذ باللہ۔ یہِ چھُ کتھ لیکھِتھ وُنکیٚس تہِ۔ فرمووُکھ، "ما بین بیتی و منبری روضۃ من ریاض الجنہ۔" صحیح بخاریَس منٛز چھُ۔ فرمووُکھ، میٲنِس گرس درمیان، حجرِ مبارکس درمیان، بیٚیہِ ممبر شریفس درمیان، یہِ چھُ جنتہٕ کٮ۪ن باغن منٛز اکھ باغ۔ اتھ چھِ ونان ریاض الجنہ۔ پروردگارا، اسہِ کٔرۍ زِ سارنٕے ریاض الجنتس منٛز دٲخل، بیٚیہِ کٔرۍ زِ اسہِ جنت الفردوسس منٛز دٲخل۔ بہٕ گژھٕ واپس حظ۔ اعرابی آو، کپٲرۍ آو؟ من وجاه المنبر۔ اکھ اکھ کتھ تھٲیزیو یاد حظ۔ فرمان، ورسول اللہ صلی اللہ علیہ وسلم، وَش چھُ ییٚتٮ۪ن حال، وَش چھِ واریاہ قٕسم۔ فرمان، ورسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسۍ؟ ورسول اللہ صلی اللہ علیہ وسلم، اتھ کیٛاہ ووٚن مےٚ واوس، کیٛاہ چھِ ونان؟ یہِ حالت ٲس، ولا تموتن الا وانتم مسلمون، اتھ چھِ ونان واوِ حال۔ فرمان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ قائم، مولانا مختار صٲب، فرمان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کھڑا، گوٚو جمعہ خطبہٕ چھُ دیُن کھڑا۔ وترکک قائما۔ باقی تقریر ہٮ۪کو کُنہِ ساتہٕ بِہِتھ تہِ دِتھ، خاص طور ییٚلہِ تھکاوٹ آسہِ۔ مگر جمعہ خطبہٕ چھُ کیٛاہ دیُن؟ سٲری ؤنِو حظ۔ یہِ حدیث مبارک چھُ نص صریح۔ فرمان رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسۍ؟ 967 حدیث مبارک پٔرۍزیو تُہۍ بخاری شریفس منٛز، یِہوٚے برابر بار بار۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کھڑا۔ یہِ کپٲرۍ آے؟ عقل چھِ ونان أمِس اوس تحیت المسجد پرٕنۍ۔ اذا دخل احدکم المسجد فلا یجلس حتی یصلی رکعتین۔ بخاری کتاب الجمعہس منٛز، مگر أمۍ پرِ نہٕ زٕ رکٲژ کینٛہہ۔ یہِ چھُ کھڑٕ ہی دِوان کرٛیک، کھڑٕ ہی کران آلو، کھڑٕ ہی پنُن مُدعا ونان۔ کٕمن؟ ورسول اللہ صلی اللہ علیہ وسلم قائم یخطب، قائم یخطب۔ تِم کیٛاہ ٲسۍ دِوان؟ خطب یخطب، خطبہٕ دِوان۔ اکھ گوٚو خطب یخطب، رشتُک پیغام دیُن۔ یہِ چھُ خطب یخطب، خطیب۔ خطیب چھِ ونان جمعہ خطبہٕ دِنس، یا باقٕے خطبہٕ تہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ خطبہٕ دِوان کھڑا۔ یہِ کپٲرۍ آو؟ حظ، تُہۍ چھِو نہٕ وَنٲنی حظ۔ بہٕ چھُس اَمہِ موٗجوٗب وَنناوان، تۄہہِ گٔژھ نہٕ کانٛہہ کَتھ مِس گژھٕنۍ۔ تۄہہِ گژھِ راسِک گژھُن حظ۔ کٲشِر پٲٹھۍ چھِ وَنان راسِک رَگَن رَگَن منٛز آسُن۔ فرمان، فقال یا رسول اللہ، ہیٚس تھاو حظ مےٚ کُن۔ فقال یا رسول اللہ، اصلی اوس یہِ رسول اللہ، اتھ وَنان یا گۄڈٕنیتھ۔ یہِ چھُ طالب علمن خٲطرٕ خاص وَنان بہٕ۔ یا توے یا رسول اللہ۔ یہِ لوٚگ وَننہِ، اے اللہ تعالیٰ سٕنٛدِ بڑِ رسول صلی اللہ علیہ وسلم۔ گوٚو یہِ چھُ مومِن اوسمُت۔ أمۍ ووٚن نہٕ یا محمد صلی اللہ علیہ وسلم۔ أمۍ کیٛاہ ووٚن؟ بیٚیہِ کِس رِوایتَس منٛز چھُ ترمذی شریفَس منٛز واضح، کان مسلما، یہِ کیٛاہ اوس؟ تَتھ چھُ صراحت، یا رسول اللہ صلی اللہ علیہ وسلم، اے اللہ تعالیٰ سٕنٛدِ رسول، یہِ کٔمۍ ووٚن؟ کٕمن دوٚپُن حظ؟ یا رسول اللہ، أمۍ پَرنَس زٕ رکٲژ تہِ کِہیٖنۍ۔ یہِ چھُ غم تفریٖق چھُنہ، یہِ چھُ ژَٹان اِنسانَس۔ اللہ تعالیٰ رٔچھِنۍ أسۍ غمو نِش۔ اور غمن چھِ بٔڑۍ ترٛےٚ قٕسم۔ کٔژ؟ اکھ قٕسم گوٚو پٔتِم غم، یاد حظ تھٲیزیو، اتھ چھِ ونان غم۔ ونجیناہ من الغم، پاسٹُک۔ بیٛاکھ گوٚو پریزنٹُک، یُس آسہِ، اتھ چھِ ونان حُزُن۔ سٲری ؤنِو حظ، اتھ کیٛاہ ونان چھِ؟ حزن یا حُزُن۔ لا تحزن ان اللہ معنا۔ ابو بکر صدیقس فرمو، تِہنٛدِس نامِ مقدس پٮ۪ٹھ چھِ یہِ مسجد شریف تہِ۔ واریاہن آسہِ نہٕ پَیی حظ، جامع اہل حدیث مسجد ابو بکر صدیق۔ تِم سٲری صحابہ اہل بیت چھِنہ شوٗب سٲنۍ۔ بہٕ کیٛاہ اوسُس وَنان حظ؟ ابو بکر صدیق سٕنٛز کیٛازِ آیہِ کَتھ؟ لا تحزن گوٚو دوٚیِم غم۔ بیٛاکھ غم گوٚو یِنہٕ وول غم، فِکر، غم۔ اَتھ چھِ وَنان ہم۔ تُہۍ وٕچھِو عربی زبان کۭژاہ عظیٖم زبان چھِ۔ اکھ چھُ پٔتِم غم، بیٚیہِ چھُ پریزنٹُک غم، بیٚیہِ چھُ، اہن حظ، اتھ چھِ ونان ہم۔ پروردگارا، یِمو ترٛٮ۪نؤنی غمو نِش بچاو اَسہِ، غمو نِش دِ نجات اَسہِ۔ اَسہِ تھٲیزِ نہٕ کانٛہہ تہِ غم۔ اَسہِ کر دُنیا تہِ آباد، ٲخرت تہِ آباد۔ اگرچہِ غم تہِ تفریق چھُ مومنس نعمت تہِ رحمت۔ من یرد اللہ بہ خیرا، أکِس جایہِ چھُ یفقہہ فی الدین، بخاری کتاب العلم، مگر یہِ بشارت تہِ بوٗزِو تُہۍ، من یرد اللہ بہ خیرا یصب منہ، بخاری کتاب المرضی۔ مرضی گوٚو پیشنٹ۔ أتی چھُ کتاب الطب تہِ، طب گوٚو علاج، میڈیسن۔ ییٚمِس سۭتۍ اللہ تعالیٰ رُت چھُ یژھان کرُن، تٔمِس چھُ مُصیبتس منٛز ترٛاوان۔ مومنس چھِ مُصیبت نعمت، مومنس۔ اشد البلاء الانبیاء ثم الامثل فالامثل۔ اللہ تعالیٰ چھُ سخت آزمٲیش کران ساروی کھۄتہٕ کٕمن؟ ہیٚس تھاو حظ مےٚ کُن۔ سُہ گوٚو انبیاء کرامن علیہم الصلوۃ والسلام۔ امہِ پتہٕ یِم تِمن پتہٕ نیک تہٕ صالحین آسن، تِمن چھُ اللہ تعالیٰ آزمٲیش کران۔ مگر بے ایمانن، بدکارن، تِمن خٲطرٕ چھُ آسان عذاب۔ کیٛاہ چھُ آسان حظ؟ اہن حظ۔ رب العالمین اسہِ دِ غمو نِش نجات اور اسہِ دِ آزمٲیشن منٛز وُترنُک توفیق۔ یِم غم بنٲوۍ سانہِ خٲطرٕ دُنیا اور ٲخرتُک آبٲدی ہُنٛد سبب۔ وٕنکیٚس کرٕ نہٕ بہٕ ڈیٖپ کتھ غمس پٮ۪ٹھ کینٛہہ حظ۔ ییٚتٮ۪ن آیہِ محلِ استشہاد اکھ کتھ۔ أمِس اعرابیس اوس غم زبردست۔ ممکن چھُ أمِس گٔے زٕ رکٲژ نماز تہِ، بلکہِ امہِ پتہٕ پرِ ہا یہِ۔ یہِ چھُ کھڑٕ، یہِ کیٛاہ ونان؟ اہن حظ۔ جمعہ دۄہ تہِ چھِ خطیب سٕنٛدِ وِزِ پرٕنۍ زٕ رکٲژ، ییٚلہِ خطبہ آسہِ دِوان۔ اکھ گوٚو خطیبس برونٛٹھ یی کانٛہہ، تھوڑا اکھ زٕ کتھ ییٚتٮ۪ن۔ سُہ پٔرِن تحیۃ المسجد۔ امہِ پتہٕ چھُ آمُت حدیثس منٛز دۄنوَے لفظ، ما قدر لہ، أکِس جایہِ چھُ ما کتب لہ، یوٗتاہ اللہ تعالیٰ ہن أمِس مقدر آسہِ تھوٚومُت یا یوٗتاہ اللہ تعالیٰ ہن أمِس لیوٚکھمُت آسہِ۔ یہِ پٔرِن نفل حظ۔ سمجھ حظ تۄہہِ یِوان؟ اگر کانٛہہ خطبس منٛز یی، اللہ تعالیٰ دِیِن أسۍ برونٛٹھٕے یِنُک توفیق۔ اگر کانٛہہ، اہن حظ، خطبس منٛز یی، رسول اللہ صلی اللہ علیہ وسلم فرمو أکِس جایہِ، بخاری کتاب الجمعہ منٛز چھُ، والامام یخطب، ییٚتہِ چھُ واو حال۔ اگر امام آسہِ خطبہٕ تہِ دِوان، زٕ رکٲژ پٔرۍزِ۔ بلکہِ حدیث سُلیک چھُ، فرموس، ژےٚ پرتھٕ زٕ رکٲژ؟ نہ حظ، مےٚ پرِ نہٕ۔ تُہۍ تھٲیِو مےٚ کُن حٮ۪س۔ فرموس، صل رکعتین خفیفتین وتتجاوز فیہما۔ فرموس، زٕ رکٲژ پر ہلکہٕ۔ نہ حظ، کانٛہہ پرِ سورہ بقرہ، پرِ سورُے کانٛہہ۔ خطیبن آسہِ خطبہٕ تہِ مۄکلومُت۔ فرموس، ہلکہٕ کیٛاہ پر؟ تِکیٛازِ خطبہٕ چھُ فرض بوزُن۔ تۄہہِ چھا سمجھ یِوان حظ؟ ییٚلہِ سنت تہِ فرض گژھِ جمع، فرض چھُ آسان مقدم حظ۔ سنت چھِ سانٮ۪ن چشمن ہُنٛد سۄرمہٕ۔ کانٛہہ سنت پزِ نہٕ اَسہِ ترٛاوُن۔ اللہ تعالیٰ دِیِن اَسہِ سنتن، فرضن سۭتۍ، سارنٕے سنتن پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق اَسہِ۔ غمہٕ سۭتۍ پرنہِ أمۍ کیٛاہ؟ یا اَمہِ پتہٕ پرن۔ ڈائریکٹ کوٚر أمۍ عرض کٕمن؟ ہلکت المویشی۔ مےٚ ووٚن، بہٕ وَنہٕ یہِ محورِ حدیثس۔ ہلکت المویشی، زمیٖندار تھاوَن خصوٗصیات۔ أمۍ کوٚر یِہوٚے لفظ استعمال۔ یا رسول اللہ صلی اللہ علیہ وسلم، جانور حظ گٔے ہلاک۔ عربی زبانہِ منٛز چھِ ہلک ونان ہلاک گژھنس۔ بیٛاکھ گوٚو اہلک، اہلک چھِ ونان ہلاک کرنس۔ ہلکت المویشی، جانور حظ گٔے ہلاک۔ یہِ کٔمۍ کوٚر عرض؟ اچھا، اَمہِ پتہٕ کوٚرُن عرض، وانقطعت السبل، وتہٕ حظ گٔے بنٛد۔ یہِ کٔمۍ ووٚن؟ فادعوا اللہ ان یغیثنا، اللہ تعالیٰ ہس کٔرۍتو دعا، اللہ تعالیٰ کرِ سون فریاد پوٗرٕ۔ أمۍ کوٚر اغاثہ لفظ استعمال۔ وٕچھ حظ، دعا، سوال یا مسئلہ، بیٛاکھ لفظ چھُ استغاثہ۔ استغاثہ تہِ چھُ دعا، مگر دعا چھُ گژھان عام استعمال۔ دعا ہٮ۪کو کُنہِ تہِ خٲرٕ خٲطرٕ استعمال کٔرِتھ۔ بیٛاکھ گوٚو استغاثہ۔ استغاثہ چھِ ونان خاص تفریق وِزِ، غمہٕ وِزِ اللہ تعالیٰ ہس آلو کرُن۔ اتھ کیٛاہ چھِ ونان؟ اَمے منٛز چھُ درٛامُت غیاث المستغیثین یا غیاث المستغیثین۔ توے چھِ أسۍ ونان غوث الاعظم، غیاث المستغیثین، فریاد رس تہِ چھُ صرف اللہ سبحانہ و تعالیٰ۔ أمۍ کوٚر یِہوٚے لفظ استعمال۔ یہِ ووٚنُن نہٕ، یا رسول اللہ، روٗد کٔرِو حظ نٲزِل، روٗد ترٛٲیِو حظ۔ یہِ ووٚنُن نہٕ، بلکہِ کیٛاہ ووٚنُن؟ گوٚو یہِ اعرابی چھُ اوسمُت موحد۔ یہِ چھُ اہل توحیٖد اوسمُت۔ اللہ تعالیٰ ہس کٔرۍتو دُعا، اہن حض، أن يغيثنا۔ یہِ چھُ پران بہٕ بخاری شریفُک لفظ۔ اللہ تعالیٰ کیٛاہ کرِ ہا؟ عربی زبانہِ منٛز چھِ توے روٗدس اکھ ناو غیث۔ آبس خٲطرٕ چھِ واریاہ لفظ استعمال، اور آب چھُ مختلف آسان۔ مطر تہِ چھُ گوٚمُت استعمال، ماء تہِ چھُ گوٚمُت استعمال، وغیرہ وغیرہ۔ مگر تِم لفظ چھِ گژھان باقین چیٖزن خٲطرٕ تہِ استعمال۔ مثلاً قومِ لوٗطس یُتھ کنہِ باران گوٚو، تمہِ خٲطرٕ تہِ گوٚو مطر استعمال۔ کیٛاہ حض گوٚو؟ فساء مطر المنذرين۔ مگر غیث لفظ یُس چھُ عربی زبانہِ منٛز، یہِ چھُ گژھان کمہِ خٲطرٕ؟ روٗدٕ خٲطرٕ۔ وينزل الغيث۔ اللہ تعالیٰ فرمان، اللہ تعالیٰ چھُ روٗد ترٛاوان۔ کوٚتن وٲتۍ أسۍ؟ بہٕ نِمہٕ 2-4 منٹ انشاءاللہ۔ ادعوا الله يغيثنا، اللہ تعالیٰ ہس کٔرۍتو دُعا، کیٛاہ؟ سُہ واتہِ ہا سانٮ۪ن فریادن، روٗد ترٛاوِ ہا اللہ تعالیٰ۔ گوٚو أمِس چھِ پتہ ٲسمٕژ، یقیٖن اوسمُت کہِ روٗد ترٛاوِ کیٛاہ؟ اہن حض، یہِ کٕمن ووٚنُن؟ تِمن کیٛاہ ووٚنُن حض؟ اتھ چھِ ونان شرعی وسالت، الوسیلہ مشروعہ۔ زندٕ آسہِ کانٛہہ، خاص کر عالمِ دیٖن، صالح آسہِ کانٛہہ، موحد آسہِ کانٛہہ، تٔمِس دپہِ زندٕ، میانہِ خٲطرٕ کر تہٕ دُعا۔ اتھ چھِ بٔڑ دلیٖل۔ بیٛاکھ گوٚو پنٕنۍ نیک عمل ترٛاوٕنۍ اللہ تعالیٰ ہس برونٛہہ کنہِ۔ یہِ گٔے زٕ، چوٗنٛکہِ وقت چھُ وٕنکیٚس کم، بہٕ دِمہٕ ہا سارنٕے دلیٖل۔ ترٛیٚیِم چھُ اللہ تعالیٰ سٕنٛدۍ مُبارک ناو، یتھ أسۍ الاسماء الحسنیٰ چھِ ونان، اللہ تعالیٰ سٕنٛدۍ مُبارک صفت اللہ تعالیٰ ہس برونٛہہ کنہِ کیٛاہ؟ یہِ چھُ ترٛیٚیِم قٕسم۔ یِم چھِ ترٛےٚ قٕسم حض۔ اللہ تعالیٰ ہس کٔرۍتو دُعا، اہن حض، أن يغيثنا، سُہ کیٛاہ کرِ ہا؟ سٲری ؤنِو حض، سُہ کرِ ہا بٲرِش نٲزِل۔ یہِ کٕمن چھُ ونان؟ نبی اکرم صلی اللہ علیہ وسلم کتہِ چھِ؟ خطبہٕ ہیٚرِ پٮ۪ٹھ۔ یہِ ووٚنہس نہٕ، ہے پتھر بیٚہو، ژَلہٕ ییٚتٮ۪ن، کر ژھۄپہٕ، کانٛہہ لفظ نہٕ۔ سون روح گژھن تِمن فدا، تہنٛدٮ۪ن اخلاقن، تہنٛدِ نرمی، تہنٛدِس حلمس۔ فرموس، رسول اکرم صلی اللہ علیہ وسلم چھِنہٕ أمِس کِہیٖنۍ ونان۔ کٔمِس حض؟ یہِ چھُنا قومُک مسلہٕ، یہِ چھُ ملتُک مسلہٕ۔ کٕہٕنۍ ووٚنہس نہٕ واپس۔ حتیٰ کہِ حدیث مبارک چھُنہٕ نعم تہِ آمُت کِہیٖنۍ۔ نعم، نعم گوٚو عربی پٲٹھۍ اۭں، بہٕ کرٕ دُعا۔ حدیث مبارک سٔنِو حض۔ فرمان انس بن مالک، فرفع، رفع۔ یہِ چھُ فا چھُنا، یہِ چھُ اچانک گژھان استعمال کُنہِ ساتہٕ۔ ییٚتٮ۪ن چھُ اچانک گوٚمُت استعمال۔ فنجیناہ من الغم۔ اتھ چھِ واریاہ مثال حض۔ فرفع رسول اللہ صلی اللہ علیہ وسلم یدیہ۔ رسول اللہ صلی اللہ علیہ وسلم تُل دۄنوَے دستِ مبارک۔ اتھ کٔر مےٚ گۄڈے وضاحت۔ خطیبس چھُنہٕ اتھ تُلٕنۍ کر، مگر یہِ ووٚن مےٚ کر چھِ تُلٕنۍ۔ اہن حض۔ امام بخاری چھُ باب تہِ گنٛڈان اتھ پٮ۪ٹھ۔ عام حالتن منٛز نہٕ کینٛہہ، عام حالتن منٛز گوٚو دُعا۔ فرفع رسول اللہ صلی اللہ علیہ وسلم یدیہ، پنٕنۍ دۄنوَے دستِ مبارک تُلِکھ۔ اہن حض۔ کٕمن کُن؟ سٲری ؤنِو حض۔ اکھ گوٚو عام دُعا کرٕنۍ، ان اللہ حی ستیر، اللہ تعالیٰ چھُ حیا دار، حیا چھُ اللہ تعالیٰ، بیٚیہِ چھُ اللہ تعالیٰ پردٕ کرن وول، اور اللہ تعالیٰ چھُ شرم گژھان ییٚلہِ بندٕ چھُ اللہ تعالیٰ ہس کُن اتھٕ تُلان۔ ان یردہما خائبتین، صفرتین خائبتین، صفر چھُ عربی لفظ حض، تُہۍ چھِو نا زیٖرو، صفر۔ اللہ تعالیٰ کیٛاہ کڑِ أمِس بندٕ سٕنٛدٮ۪ن اتھن واپس؟ اللہ تعالیٰ چھُ حیا گژھان۔ یہِ گوٚو عموٗمی طور۔ یہِ گوٚو خاص موقعہٕ۔ کر؟ ییٚتٮ۪ن کرٕ بہٕ یہِ تہِ، یہِ حض عرض۔ اگر کانٛہہ استغفار کرِ، کیٛاہ کرِ؟ یعنی استغفر اللہ پرِ یا اللہم اغفر لی پرِ۔ صحیح حدیث مبارکس منٛز چھُ، اکھ صحابی وٕچھُکھ زٕ اونٛگجہِ تُلان، کیٛاہ؟ ہٮ۪س تھاوس مےٚ کُن۔ أتی اوس وَنان، اللہم استغفرک یا استغفر اللہ۔ صحیح روایتس منٛز چھُ، نبی صلی اللہ علیہ وسلم فرموس، احد، احد۔ اکھ گوٚو وحد، وحد۔ وحد گوٚو توحید۔ اللہ تعالیٰ زانُن کُن۔ ییٚتہِ چھُ آمُت احد، احد۔ فرموس، اکھ، اکھ۔ یعنی اکہِ اونٛگجہِ سۭتۍ ہاو۔ گوٚو سُنت سۭتۍ چھُ ثٲبت، استغفر اللہ وِزِ ہیٚکہِ مُسلمان کیٛاہ؟ اللہ تعالیٰ ہس کُن، پننِس مٲلِکس کُن، غفور الرحیمس کُن، ارحم الراحمینس کُن کیٛاہ؟ استغفر اللہ۔ بیٚیہِ گوٚو عموٗمی وِزِ کیٛاہ تُلُن حض؟ عموٗمی وِزِ، مطلب، کُنہِ ساتہٕ اللہ تعالیٰ ہس کرِ دُعا، وقتاً فوقتاً، امہِ وِزِ تُلہِ اکھ تہٕ۔ البتہ روٗدٕ وِزِ کر؟ روٗدٕ وِزِ، منٛگنہٕ وِزِ ہیٚکہِ کیٛاہ؟ امام صٲب یا خطیب صٲب ممبرس پٮ۪ٹھ تہِ اتھٕ تُلِتھ روٗدٕ وِزِ حض۔ فرفع رسول اللہ صلی اللہ علیہ وسلم یدیہ، دۄنوَے دستہِ مبارک تُلِکھ۔ یہِ ووٚنہس نہٕ، بہٕ تُلہٕ اتھٕ، بہٕ کرٕ دعا، نہ۔ دستہِ مبارک کیٛاہ تُلِکھ؟ فقال، أتی کوٚر نبی صلی اللہ علیہ وسلمو اللہ تعالیٰ ہس عرض، اللہم اسقنا، اللہم اسقنا، یا اللہ، اسہِ کر سیراب، اسہِ کر رحمت باران عطا۔ اللہم اسقنا، اللہم اسقنا، اللہم اسقنا، ترٛیٚیہِ لٹہِ موٚنگُکھ۔ گوٚو کُنہِ ساتہٕ ہٮ۪کو دعا کیٛاہ، بلکہِ گژھِ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ یہِ چھُ آمُت، اذا دعا دعا ثلاث، اذا سأل سأل ثلاث۔ اور یہِ تہِ چھُ آمُت صحیح روایتن منٛز، اذا سلم، ییٚلہِ کُنہِ ساتہٕ سلام ٲسۍ کران، بلکہِ اکثر ٲسۍ سلام کران، اکھ گوٚو عموٗمی سلام، کُنہِ ساتہٕ ٲسۍ ترٛیٚیہِ لٹہِ تہِ کران سلام۔ السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ تۄہہِ چھا سمجھ یِوان حض؟ ییٚتہِ چھِ تِم تہِ خاندار صٲب، بلکہِ واریاہ، تِم چھِ یِتھَے کٔنۍ آسان کُٹھٮ۪ن منٛز، کمرن منٛز، گرِکۍ بٲژ حض۔ أڑۍ چھِ شرارتہٕ ہیوٚت اژان، اڑٮ۪ن چھُ آسان کُل کایناتُک بوم، أڑۍ چھِ سورُے کارٕبارُک، بازرُک، باقین چیٖزن ہُنٛد سورُے کڑان شرارت کٔمِس؟ خاندار۔ حالانکہ اَسہِ کیٛاہ اوس کرُن حض؟ گرٕ اژنہٕ وِزِ سلام کرٕنۍ، لُکن ہٕنٛزن گرن ہٕنٛز چھنہٕ کتھٕے۔ مےٚ چھِ 2-3 منٹ وُنہِ حض۔ فرفع رسول اللہ صلی اللہ علیہ وسلم یدیہ، دۄنوَے دستہِ مبارک تُلِکھ، اَمہِ پتہٕ کوٚرُکھ ترٛیٚیہِ لٹہِ دعا۔ کیٛاہ؟ اہن حض، اللہم اسقنا، اللہم، ہیٚچھنہٕ موٗجوٗب ؤنِو تُہۍ تہِ، اگر تہِ روٗد چھُنہٕ وٕنکیٚس، اَسہِ چھُ منٛگُن روٗد بنٛد، ہیٚچھنہٕ موٗجوٗب ؤنِو تُہۍ، اللہم اسقنا۔ یہِ کر چھُ منٛگُن حض؟ ییٚلہِ قحطُک زمانہٕ آسٮ۪س۔ اَمہِ پتہٕ حضرت انس بن مالک فرمان، قال انس، اتھ چھِ ونان کلام الراوی منٛز باگ، راوی فرمان، انس بن مالک فرمان، ولا واللہ، یہِ چھُ زٕ لفظ، واللہ، ولا واللہ، اللہ تعالیٰ سُنٛد قسم۔ کٔمۍ سُنٛد؟ یہِ چھِ اکثر ہاوان ببن ہٕنٛز دٔرے، کاکن ہٕنٛز دٔرے، ماجن ہٕنٛز دٔرے۔ أڑۍ چھِ ماجہِ کران دفن، مٲلِس کران دفن، دفن کٔرِتھٕے ونان، نہ حض، قبر گٔیے پرٛون وۄنۍ اَڑٕ، بُڈٕ سٕنٛدِ اَڑٕ۔ زِندٕ ٲسۍ نہٕ زانٛہہ واتان أمِس، الا ماشاء اللہ۔ وۄنۍ تھٲوکھ یہِ قبر کَمہِ خٲطرٕ؟ من حلف بغیر اللہ فقد اشرک۔ ییٚمۍ اللہ تعالیٰ ہس ورٲے کٲنٛسہِ ہُنٛد قسم کھیوٚو، أمۍ کوٚر شرک۔ لا تحلفوا بآبائکم ولا بامہاتکم۔ من کان حالفا فلا یحلف الا باللہ۔ نہ ٲسۍزیو ماجن ہٕنٛز دٔرے، اہن حض، نہ ٲسۍزیو مالٮ۪ن ہٕنٛز دٔرے۔ ییٚلہِ قسم آسیو ہاوُن، أکِس جایہِ چھُ وانتم صادقون، ییٚلہِ تُہۍ پٔزۍ ٲسِو، پزرس منٛز ؤنۍزیو قسم کٔمۍ سُنٛد؟ اَمیُک معنی گوٚو نہٕ ٹرس منٛز ہاوِ اللہ تعالیٰ سُنٛد قسم، دَپہِ اللہ تعالیٰ چھُ پننُے نہٕ۔ قسم کر چھُ ہاوُن حض؟ اللہ تعالیٰ سُنٛد قسم ییٚلہِ پوٚز آسہِ وَنُن۔ فرماو واللہ، نبی برحق صلی اللہ علیہ وسلم ٲسۍ قسم کھٮ۪وان، کُنہِ ساتہٕ ورب الکعبہ، ربِ کعبہٕ سٕنٛز دٔرے، کُنہِ ساتہٕ ومقلب القلوب، دِلن پھیرناون وٲلۍ سٕنٛز دٔرے، والذی نفس محمد بیدہ، والذی نفسی بیدہ، قسم چھُم کٔمۍ سُنٛد؟ ییٚمہِ سٕنٛدِس دستِ مبارکس منٛز میون جانِ اقدس چھُ۔ یِم قسم پزن ہاوٕنۍ۔ حضرت علی مرتضیٰ ٲسۍ ہٮ۪وان قسم، سٲری پٔرِو رضی اللہ عنہ۔ فرمان، والذی، مےٚ چھُ تٔمۍ سُنٛد قسم یُس زٔمیٖن منٛز چھُ بیلِس کھالان، بیلِس چھُ کُل بناوان، بیلِس چھُ پھاڑان، پتہٕ چھُ کُل کھالان۔ حضرت فاروق اعظم اوس قسم کھٮ۪وان رضی اللہ عنہ، والذی تقوم السماوات والارض بامرہ، مےٚ چھُ تٔمۍ سُنٛد قسم ییٚمہِ سٕنٛدِ حُکمہِ مُبارکہٕ سۭتۍ چھُ آسمان تہٕ زٔمیٖن دٔرِتھ۔ یہِ چھِ نلن ہٕنٛز دٔری ہاوان أڑۍ، کلٕچ دٔری، نلٕچ دٔری، أڑۍ چھِ دانٛدن ہٕنٛز دٔری ہاوان، گٲون ہٕنٛز دٔری ہاوان۔ ژےٚ تھٲونٕے گاو تَمہِ خٲطرٕ۔ یہِ گاو ٲس شوٚد دۄد دِوان بِچٲر، یہِ تہِ کٔرتھن ژےٚ بدنام۔ لبنا خالصا سائغا للشاربین۔ مگر اے اشرف المخلوقات، ژےٚ کوٚرُتھ مِکس اتھ دۄدس۔ یہِ گوٚو واریاہ وائرل حض یہِ میسیج۔ دَپان نفر اوس چٮ۪وان دۄد، اہن حض، بِہِتھ، مگر ہُتہِ اوس دۄد رلاوان آب۔ تٔمِس دوٚپُکھ، نہ، ژٕ کیٛاہ حض بِہِتھ چٮ۪وان یہِ؟ دوٚپُن، یہِ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ سنت چھُ یہِ، کُنہِ ساتہٕ ہٮ۪کو کھڑا تہِ چٮ۪تھ، اَتھ تہِ چھُ دٔلیٖل حض۔ مسلم کتاب الاشربہس منٛز۔ مگر اکثر کیٛاہ گژھِ؟ ہُتہِ اوس بِہِتھ چٮ۪وان، مگر ہُتہِ کیٛاہ کران؟ تِم بیٚیہِ تہِ چھِ کینٛہہ تبرکات، تبرکات کامہن منٛز، آیٹمز یتھ مارکیٹس منٛز۔ تۄہہِ چھا سمجھ یِوان حض؟ مطلب، بڑٮ۪ن بڑٮ۪ن یِم حرام چھِ، عطر چھِ، بٔڑۍ گۄناہ چھِ، تِم چھِ أسۍ اصل پٲٹھۍ کران، الا ماشاء۔ مگر شامس ڈُونس کھۄژان، نم تُلنس کھۄژان، بتس آو آب اتھ کھۄژان، گرِ آو بِل بِچُر اتھ کھۄژان۔ یِمن فضوٗل وہمن منٛز چھِ یِم عطر آسہِ، تِم چھِ کران أسۍ۔ تۄہہِ چھا سمجھ یِوان حض؟ اگر مسجد آسہِ دۄیِم بدلہٕ ترٛیٚیِم لمپ، أڑۍ چھِ دۄل وٕچھان امام صٲبس تہٕ صدر صٲبس، یہِ کیٛازِ ترٛیٚیِم lump? You has been suspended. یہِ اوس مےٚ نفر وَنان، دوٚپُن، "مولوی صٲب، ژٕ کیٛازِ گوٚمُت سسپینڈ حض؟" دوٚپُکھ، اکھ مولوی صٲب ٲسۍ یَتھ، تَتھ حض وازوانس منٛز ٲسۍ سُہ بِچار دُعا کرنہٕ خٲطرٕ۔ اللہم کیٛاہ، الحمد للہ الذی اطعمنا وسقانا۔ حالانکہ اتھ حدیثس چھُ کلام حض، یہِ چھُنہٕ مضبوٗط کینٛہہ، باقٕے دُعا چھِ صحیح حض۔ الحمد للہ الذی اطعمنی ھذا الطعام وغیرہ وغیرہ۔ وٕنکیٚس گژھٕ نہٕ بہٕ اوکُن حض، دَپان مولوی صٲب ووٚتھ تھوٚد، ژےٚ تہِ کوٚت چھُے وۄتھُن تھوٚد؟ شام چھےٚ نا، ژٕ کوٚت ووٚتھُکھ تھوٚد؟ اَتہِ اوس اکھ نفرا اکھ، دوٚپ، "ہے، یہِ کُس ہے؟ Who is this? یہِ کُس، یہِ کُس؟" ہے، یہِ ہسا چھُ امام صٲب اَسہِ بِچار۔ ہے، وۄنۍ چھِ أسۍ کھٮ۪وٲنی۔ یہِ ہسا گوٚو رٮ۪تس سسپینڈ۔ استغفر اللہ۔ بلکہِ یہِ گوٚو راوی، یتھ روایتس چھُ بدل راوی اکھ مضبوٗط حض۔ یتھ چھُس بہٕ پانہٕ راوی۔ أکِس جایہِ دعوتس، یاد حض تھٲیزیو۔ تِمو اوس گۄڈے تھوٚومُت نفر کٔرِتھ مُقرر، کھٮ۪نہٕ پتہٕ کٔرۍزِ تہٕ دُعا۔ کیٛاہ حض؟ ییٚلہِ أسۍ یہِ مۄکلو، أسۍ دعوت مۄکلو، یہِ چھُ پران، "اللہم اغفر لحینا و میتنا"، زن ٲسۍ أسۍ گُزریمٕتۍ حض۔ یہِ چھُ حال سون۔ یہِ کر چھُ پرُن دُعا؟ عموٗمی تہِ ہٮ۪کو پٔرِتھ، خاص کر جنازس منٛز، سنن ابی داؤد کتاب الجنائزس منٛز چھُ دُعا۔ مگر یہِ کر چھُ پران حض؟ أمِس چھُ پرُن، "رۄبا، یِمن کر برکت، یِمو کھیٛانووُس بہٕ۔ اللہم اطعم من اطعمنی واسقی من سقانی۔" بہٕ چھُس تۄہہِ کران دُعا ایڈوانسس منٛز، تُہۍ سمجھِو نہٕ حض۔ مگر یہِ کر چھُ پران حض؟ أمِس چھُ کرُن برکتُک دُعا۔ "وبارک لہم فیما رزقتہم"، زیادٕ کرُکھ عطا۔ یہِ چھُ أسۍ ژھٕنان مٲرِتھٕے حض۔ "اللہم اغفر لحینا و میتنا"، برابر کوٚر أمۍ کھٮ۪تھٕے دُعا۔ یہِ چھُ حال حض۔ اَتھ چھُ ننان تربیت کۭژاہ چھِ ضوٚرتھ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اسلٲمی گاشہِ سۭتۍ اور اسلٲمی تربیت سۭتۍ مالا مال۔ بہٕ دِمہٕ 2-3 منٹ حض شیخ محترم ڈاکٹر صٲبس دِمو أسۍ انشاءاللہ یہِ حض یہِ، یِہِنٛدۍ عظیٖم کلام بوزو أسۍ انشاءاللہ۔ کوٚتن وٲتۍ أسۍ؟ واللہ، اللہ تعالیٰ سُنٛد، اتھ پٮ۪ٹھ ٲس چلان کتھ۔ انس بن مالک فرمان، "ما نرى في السماء من سحاب ولا قزعة ولا شيئا"۔ غور کٔرِو حض لفظن۔ انس بن مالک چھُ نقشہِ کھینچان۔ فرمان، "وما بيننا وبين سلع من بيت ولا دار"۔ فرمان، اللہ تعالیٰ سُنٛد قسم، یُس یہِ اوٚبُر اوس، اوٚبرُک کانٛہہ چیٖزٕے وٕچھ نہٕ اَسہِ نبہٕ نِشانٕے۔ تاپھ اوس، آفتاب اوس ظٲہِر، اوٚبرُک نِشانٕے اوس نہٕ کانٛہہ۔ چھِنہ وَنان کٲشِر پٲٹھۍ، داغ اوس نہٕ اوٚبرُک، کانٛہہ اثرا اوس نہٕ کَمیُک۔ یعنی خُلاصہٕ چھُ اَمیُک، روٗد پٮ۪نُک اوس نہٕ کانٛہہ اِمکانٕے، روٗدُک اوس نہٕ کانٛہہ اِمکانٕے۔ کر؟ فرمان، ییٚلہِ حضرت رسول اکرم صلی اللہ علیہ وسلمو دعا کوٚر، دستِ مبارک چھِ یِتھ کٔنۍ ترٛاوٕنۍ کٲشِر پٲٹھۍ، فرمان، روٗد لوگُن۔ یہِ کُس وَنان حض؟ ثم امطرت السماء، فرمان، اللہ تعالیٰ ہن برسو روٗد، آسمان ما برسہِ پانے، یوٚتام اکھ مٲلِک وَنہِ، رب السماوات والارض، اکھ قطرٕ برسایہِ نہٕ، اور اکھ قطرٕ گژھِ نہٕ بنٛد، کوٚتام؟ اگر سورُے ساینس جمع گژھِ، سٲری ٹیکنالوجی، سٲری کمپیوٹر اور کمپیوٹر وٲلۍ، سٲری مولوی صٲب گژھن جمع، سٲری ڈاکٹر صٲب گژھن جمع، اکھ قطرٕ گوٚژھ بنٛد گژھُن، گژھِ حض؟ بیٛاکھ چیٖزا چھُ درٛامُت وۄنۍ، نوٚو آیٹم، آیٹم مبارک، مبارک کامہن منٛز بنڈار، استغفر اللہ۔ اگر سٲری کائنات بنڈار کرِ، یہِ چھُ بدعت غلط حض۔ امہِ سۭتۍ کیٛاہ گژھِ بنڈارو سۭتۍ؟ یوٚتام نہٕ مٲلِک ترٛایہِ روٗد، یوٚتام نہٕ مٲلِک کرِ بنٛد۔ قرآن مجید چھُ بٔرِتھ روٗد، مٲلِک چھُ صرف کیٛاہ؟ اور اَمِکۍ احکام، اَمِکۍ مسٲیِل آیہِ الگ الگ وننہٕ۔ واٹر سایکل، باقٕے باقٕے چیٖز آیہِ سورُے، وٕنکیٚس گژھٕ نہٕ بہٕ توکُن۔ فرمان، روٗد ترٛوو اللہ تعالیٰ ہن، یاد حض تھٲیزیو۔ فرمان، قال، راوی فرمان، واللہ، اللہ تعالیٰ سُنٛد قسم، ما رأینا الشمس ستة، دپان، اسہِ وٕچھُے نہٕ، یہِ چھُ ما نفی حض، اسہِ وٕچھُے نہٕ آفتاب 6 دۄہن۔ نہ حض، کِہیٖنۍ آو نہٕ پوٗرٕ سمجھ سارِ۔ امہِ دۄہ تہِ روٗد، بٹوار تہِ روٗد، آتھوار تہِ روٗد، ژٔنٛدٕروار تہِ روٗد، بوموار تہِ روٗد، بودوار تہِ روٗد، بیٛاکھ جمعہ آو۔ یہِ کُس وَنان؟ انس بن مالک رضی اللہ عنہ فرمان، ثم دخل رجل۔ لاسٹس پٮ۪ٹھ چھُ راوی وَنان، دَپان، خبر یہِ اوسا یِہوٚے اعرٲبۍ کِنہٕ بدل اوس؟ فرمان، یہِ آو بیٚیہِ، ثم دخل رجل من ذلك الباب، اَمے دروازٕ کِنۍ، یعنی کمثلہ، مثلہ، اَمے دروازٕ کِنۍ آو، یوم الجمعہ، جمعہ کہِ دۄہ۔ فرمان، ورسول اللہ صلی اللہ، یہِ چھُ آمُت فی الجمعۃ المقبلہ، بیٚکہِ جمعہ آو یہِ۔ اَکہِ جمعہ کیٛاہ ووٚن أمۍ؟ بیٚکہِ جمعہ کیٛاہ ووٚن أمۍ؟ نہ حظ، مےٚ نَے ووٚنُے نہٕ وۄنۍ۔ ورسول اللہ صلی اللہ علیہ وسلم قائم یخطب، رسول اللہ صلی اللہ علیہ وسلم چھُ خطبہٕ دِوان۔ فاستقبلہ قائما، یہِ گوٚو قبلہٕ کِنۍ کھڑا۔ فقال یا رسول اللہ، عرض کوٚرُن، یا رسول اللہ، ہلکت الاموال۔ یِہوٚے آو بیٚیہِ، یا بدل آو، مگر زیادٕ چھُ قریب یِہوٚے آو۔ ہلکت الاموال، مال حظ گوٚو وۄنۍ ہلاک، یُتھ پیوٚو روٗد۔ اچھا، وانقطعت السبل، وَتہٕ گٔے بنٛد۔ کَمہِ سۭتۍ؟ چھُنہ یِتھ کٔنۍ آز چھُ یِہوٚے حالت اکثر حظ۔ فادعوا اللہ یمسکہا، اللہ تعالیٰ ہس کٔرۍتو دعا، اللہ تعالیٰ گوٚژھ روٗد کیٛاہ؟ قال فرفع رسول اللہ صلی اللہ علیہ وسلم یدیہ، بیٚیہِ تُلِکھ پنٕنۍ دستی مبارک گۄڈٕ تہِ، اَمہِ وِزِ تہِ گوٚو، دۄنوٕنی وِزِ چھُ ثٲبت۔ ثم قال، اَمہِ پتہٕ فرمووُکھ، اللہم حوالینا ولا علینا۔ یہِ چھِ خاص ضروٗرت وٕنکیٚس اَسہِ۔ اللہ تعالیٰ ہس معٲفی منٛگٕنۍ، استغفار کرُن، أکِس بیٚکِس مدد کرُن، خیال تھاوُن، مگر خاصتاً اللہ تعالیٰ ہس کُن رجوع کرُن۔ یہِ چھُنہٕ صرف سٹیٹس تھاوُن، ایڈورٹائز تھاوُن، یہِ چھُ اللہ تعالیٰ ہس خلوتس منٛز منٛگُن، سجدن منٛز منٛگُن۔ تَلہٕ حظ، اَکہِ لٹہِ منٛگو أسۍ تہِ، اللہم حوالینا۔ یہِ ووٚنُکھ روٗد کر بنٛد، ادب وٕچھِو تُہۍ، ادب الرسول صلی اللہ علیہ وسلم مع اللہ۔ عقل چھِ وَنان، اَتہِ گوٚژھ آسُن، اللہم امسک الماء، امسک المطر، رۄبا روٗد کر بنٛد۔ مگر ادب چھُنہ۔ ابراہیم علیہ السلام یِتھ کٔنۍ ووٚن، وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ، ییٚلہِ بہٕ بٮ۪مار چھُس گژھان، حالانکہ بٮ۪مار کُس چھُ کران؟ یہِ ووٚنُن نہٕ اذا امرضنی، یہِ چھُ ادب۔ ایوب علیہ السلام، مسنی الضر وانت ارحم الراحمین، یہِ ووٚنُن نہٕ بہٕ چھُس بٮ۪مار، مےٚ کر تہٕ شفا، ادب۔ ساروی کھۄتہٕ ادبس لایق چھُ کیٛاہ؟ رب انی انزلت الی من خیر فقیر۔ علامہ احسان علی ظہیر فرمان، ربس منجی موسیٰ علیہ السلامن ژوٚٹ۔ ژوٚٹ چھُنہٕ مگر دُہس منٛز کینٛہہ، یہِ گژھِ ہا بے ادبی۔ ساروی کھۄتہٕ ادب اوس نا پیغمبرن کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ یُس رب سُنٛد ادب کرن وول بنہِ، تٔمِس مِلہِ پانے ادب۔ عٲلمن ہُنٛد ادب تہِ مِلہِ تٔمِس پانے، پیغمبرن ہُنٛد ادب تہِ، اولیاء کرامن ہُنٛد ادب تہِ، مٲلِس تہٕ ماجہِ ہُنٛد ادب تہِ۔ مگر گۄڈٕ کیٛاہ شرط چھُ؟ اللہ احق ان یستحی منہ۔ اللہ تعالیٰ چھُ ساروی کھۄتہٕ حق تھاوان کہِ تٔمِس یی ادب تہِ حیا کرنہٕ۔ سلف ٲسۍ ونان کہِ علامہ ابن کثیر ونان، ییٚمِس ادب روو، تٔمِس ترٛاونَے اللہ تعالیٰ ہن سنت۔ ییٚمِس سنت رٲے، تٔمِس ترٛاونَے اللہ تعالیٰ ہن فرض۔ اور ییٚمِس اللہ تعالیٰ ہن فرض چھیٖن، فقد حرم بمعرفت اللہ، تٔمِس چھُ اللہ تعالیٰ پنٕنۍ معرفت توحیدی چھینان، والعیاذ باللہ۔ گوٚو بُنیاد کیٛاہ چھُ؟ بُنیاد چھُ ادب حظ۔ توے چھُ امام ابن تیمیہ ونان، ادبٕے چھُ سورُے دیٖن۔ توے ٲسۍ سلف گۄڈٕ ادب ہیٚچھان، پتہٕ ٲسۍ علم ہیٚچھان۔ تۄہہِ چھا سمجھ یِوان حظ؟ تِم ٲسۍ ادب ہیٚچھان، پتہٕ ٲسۍ تِم کیٛاہ؟ سلف ٲسۍ، اگر تِمن باسہِ سوال کرِ اورٕ یورٕ کانٛہہ، مثلاً زید بن اسلم، مدینہ شریفُک بوٚڑ فقیہ، ستن فقہن منٛز، دوٚپنس، واپس گژھ، گۄڈٕ ہیٚچھ ژٕ کِتھ کٔنۍ چھُ مےٚ پرٛژھُن سوال عٲلمس، پتہٕ ہیٚچھ زِ، پتہٕ یی زِ واپس، پتہٕ کر مےٚ سوال۔ گۄڈٕ کیٛاہ ہیٚچھناوان؟ ادب حظ۔ امام احمدس ٲسۍ تقریباً 5000 سٹوڈنٹ، بعض روایتن منٛز 50000، فی الحال نِمو أسۍ 5000۔ 4500 ٲسۍ گۄڈٕ ادب ہیٚچھان، 500 ٲسۍ علمِ حدیث ہیٚچھان۔ گۄڈٕ کیٛاہ ٲسۍ تِم پانہٕ؟ توے چھِنہٕ حدیث مبارکٕچ اکثر کتابن منٛز کتاب الادب۔ کیٛاہ حظ چھِ؟ اکثر کتاب چھِ لۄکچہِ لۄکچہِ کتاب آسان الفاظو کِنۍ، یعنی یتھ حظ زخم کِنۍ، زودٕ سۭتۍ۔ مگر کتاب الادب چھُ پرٛٮ۪تھ کتابہِ منٛز بٔڑ آسان۔ بخاری کتاب ادب وٕچھِو، مسلم کتاب بر وصلۃ ادب وٕچھِو بٔڑ، سنن ابی داؤد لاسٹس پٮ۪ٹھ بٔڑ وٕچھِو، امام بخاری الادب مفرد، بجہِ بجہِ کتاب کتھ پٮ۪ٹھ؟ رۄبا، اسہِ تہِ کر ادبہٕ سۭتۍ مالا مال۔ ٲخری کلام چھُ، ٲخری پیغام، اللہم حوالینا ولا علینا۔ دپان مولوی صٲب اکھ، أسۍ ٲسۍ اکہِ دۄہ اجتماعس منٛز، بوٚڑ بار لچھن منٛز اوس اجتماع، مولانا صٲب ونان، دپان، أسۍ ٲسۍ سٲری پران، روٗد لوگُن، پروردگارا، اجتماع گوٚژھ نہٕ وۄنۍ فیل گژھُن، ناکام گژھُن۔ اللہم حولینا، یہِ ترٛاو اِرد گِرد، دٔچھِنۍ کھووُر ترٛایہِ، ولا علینا۔ کیٛاہ؟ دپان، اکھ نفرا اوس اسہِ منٛز بِچارٕ سیٚزرٕ پزرٕ، یہِ اوس پران، اللہم علینا ولا حولینا۔ یہِ اوس الٹہٕ پران حظ، پروردگارا، اَسے ترٛاو۔ مولوی صٲب، یُتھ لوگُن گگراے، وُزمل تہٕ روٗد، سہلاب آو سٲرسٕے۔ ٹینٹ وینٹ خبر کتہِ۔ ما أسۍ چھِ سلام مولوی صٲب یِتھ کٔنۍ کارِ منٛز، أسۍ ہا پھٔٹۍ سیوٚدُے دۄبس منٛز۔ صدر ودر تمام کیٛاہ گوٚو حظ؟ دپان ییٚلہِ أسۍ، یہِ اوس مےٚ یِہوٚے نفر حظ پنُن عزیٖز سۭتۍ، مُریٖد، شاگرد اوس مےٚ سۭتۍ۔ دوٚپُن، مولوی صٲب، یہِ کیٛاہ حظ دٔلیٖل گٔے؟ مےٚ دوٚپُکھ، خدا کی قسم، کسی کی دعا قبول نہیں ہو گئی، صرف آپ کی دعا قبول ہو گئی۔ صرف گوٚو چون دعا۔ دوٚپُن، مولوی صٲب، یہِ کیٛاہ مطلب؟ مےٚ توٚر نہٕ سمجھی۔ دَپان، ژٕ اوسُکھ وَنان علینا، اللہم علینا، اَسہِ پٮ۪ٹھ کر نٲزِل روٗد، ولا حولینا۔ کیٛاہ؟ وٕچھ حظ، کۭژاہ فرق گژھِ۔ اَسہِ اوس اکھ، مےٚ آیہِ اکھ، مےٚ اوس کُس تام وَنان، اکھ عزیٖز وَنان، دوٚپُن، کُس تام اوس دعایہِ قنوٗتَس منٛز پَران، تٔمِس اوس پَرُن، اللہم لا تقتلنا بغضبک۔ سُہ اوس وَنان، اللہم تقتلنا، اَسہِ کر قتلٕے۔ ہُم ٲسۍ وَدان وَدان کران آمیٖن۔ تَوَے چھِ عربی زبان مَسٹ حظ۔ بیٚیہِ عٲلمَن نِش گژھُن مَسٹ۔ تۄہہِ چھا سمجھ یِوان حظ؟ عٲلمو ورٲے تَگہِ نہٕ اَسہِ الف با تا ثا تہِ پَرُن کِہیٖنۍ۔ اَسہِ اوس بَچَس أکِس ناو حظ، ناو وَنہٕ نہٕ بہٕ علاقُک سرینگرَس منٛز، بَچَس اوس ناو ادو۔ کیٛاہ اوس ناو؟ دُشمَن۔ یہِ چھُ باسان سِولایزٕڈ ناو۔ تۄہہِ گژھِ اَمہِ کھۄتہٕ تہِ حٲرتھ، أکِس بَچَس چھُکھ ناو تھوٚومُت زُعیب۔ اَکھ گوٚو زُہیب، زُہیب چھُ ٹھیٖک۔ زُعیب، زُعیب گوٚو لۄکُٹ رامہٕ ہوٗن۔ زُعیب صٲب، محترم زُعیب صٲب، مِسٹر، یعنی محترم لۄکُٹ رامہٕ ہوٗن صٲب۔ ناو تہِ تگہِ نہٕ اَسہِ بچن تھاوُن، یوٚتام نہٕ علماء آسن حظ۔ اللہم حولینا ولا علینا، اللہم علی الاکام والجبال والاجاف۔ ییٚتہِ چھُ اجاف لفظ آمُت۔ والزراف والاودیہ ومنابت الشجر۔ پروردگارا، یہِ ترٛاو اَسہِ اِرد گِرد، پہاڑن ترٛاو یہِ، بیٚیہِ ترٛاو یہِ کُلٮ۪ن ترٛاو یہِ، یِم کُلٮ۪ن جڑ چھِ آسان، تِمن جڑن تام ترٛاو یہِ۔ حضرت انس بن مالک فرماوان، دپان، دعا ییٚلہِ سپدووُکھ، دستِ مبارک ٲسۍ فرماوان، قال فانقطعت وخرجنا نمشي في الشمس، خرجنا نمشي، یہِ چھُ حال حظ۔ دپان، أسۍ درٛاے مسجد منٛز جمعہ پٔرِتھ، أسۍ درٛاے آفتابس منٛز۔ کیٛاہ حظ درٛاے؟ یعنی گرمی منٛز درٛاے أسۍ۔ کیٛاہ حظ درٛاے؟ حضرت شریک، شُریک چھُ اَمیُک راوی، فرمان، انس بن مالکس کوٚر مےٚ عرض، یہِ اوسا گۄڈٕنیُک نفر کِنہٕ بدل کانٛہہ نفر؟ حضرت انس بن مالک ونان، دپان، مےٚ آو نہٕ سمجھی۔ امانت وٕچھِو، أسۍ چھِ آز یِتھَے کٔنۍ گٮ۪لہٕ لگاوان، گٮ۪لہٕ لگاوان۔ بیٚیہِ چھُ بیٛاکھ اکھ مرض گوٚمُت ییٚتہِ، اتھ ونو فتنَے حظ۔ ییٚتہِ چھِ غالباً بٮ۪مٲرۍ ژامٕژ، غالباً۔ علما وِلما نہٕ کینٛہہ، غالباً چھِ أسۍ کران اکثر چیٖزن۔ تۄہہِ چھا سمجھ یِوان حظ؟ عٲلِم آسان برونٛہہ کنہِ، اہلِ علم آسان برونٛہہ کنہِ، باقٕے چھِ لاگان کیٛاہ؟ جواب دیُن۔ اَکہِ دۄہ ووٚن مےٚ أکۍ عٲلمَن، پنٕنۍ عزیٖز دوستَن، دوٚپُن، مےٚ حظ کوٚرُکھ وراثتس مُتعلق سوال۔ یِتھ کٔنۍ ڈاکٹر صٲب چھِ أسۍ ماہر وراثتس منٛز، اللہ تعالیٰ کٔرِنۍ یِمن برکت بالخصوٗص اتھ منٛز۔ اتھ ووٚنُکھ نصف علم حظ۔ دَپان، بہٕ چھُس سونٛچٲنی وٕنہِ۔ مُقتدی ووت کیٛاہ؟ جواب دِنَس۔ مےٚ چھُ اَکہِ دۄہ نفر کران سوال، ہیہَر بب ہیٚکہِ حظ نۄشہِ تہِ بِہِتھ؟ پنٕنۍ مثال وَنہٕ بہٕ اکھ، حمامَس پٮ۪ٹھ ٲسۍ بِہِتھ أسۍ، حمامَس چھُ آسان تَژرُے پَنُن، اکھ گوٚو نوٗرٌ علیٰ نوٗر، بیٛاکھ گوٚو نارٌ علیٰ نار۔ اَتھ پٮ۪ٹھ چھِ زیادٕ گژھان فتوا بٲزی۔ بلکہِ وٕچھ مےٚ نفر اکھ کانٛگٕر ہٮ۪تھ یِوان حمامَس پٮ۪ٹھ، کانٛگٕر ہٮ۪تھ، تٔژ کانٛگٕر ہٮ۪تھ۔ مےٚ دوٚپمَس، یہِ گوٚو نارٌ علیٰ نار، ییٚتہِ ہے پَننُے نار چھُ۔ دوٚپ، بہٕ چھُس وۄنۍ سونٛچٲنی، یِم چھِ محرم حظ، کم حظ؟ یِم ہٮ۪کن بِہِتھ حظ۔ بیٛاکھ مُفتدی ووٚتھ نفر حظ، دوٚپُن، نہ حظ، یِم ہٮ۪کن نہٕ بِہِتھ۔ مےٚ چھُنہ جواب دِنَے وۄنۍ۔ أمۍ کیٛاہ ووٚن حظ؟ دوٚپُن، یِم ہٮ۪کن نہٕ بِہِتھ۔ ییٚلہِ مےٚ وضاحت کٔر، دوٚپُن، وۄنۍ ہٮ۪کن بِہِتھ۔ مگر، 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 مگر تھوٚوُن سۭتۍ۔ دوٚپُن، مگر دٲر گژھِ یَلَے آسٕنۍ۔ دٲر گژھِ۔ اور اَمی نفرن ووٚن پانہٕ۔ دوٚپُن، ییٚلہِ بہٕ جہل چھُس کران، اہل حدیث تہِ چھُ، اہل حدیث تہِ، مگر کۭژاہ چھِ تربیتٕچ ضوٚرتھ؟ دوٚپُن، ییٚلہِ بہٕ جہل چھُس کران، بہٕ چھُس کران ٹاپ کلاس جہل۔ نہ، أسۍ گژھو نہٕ نہ جہلٕے کرٕنۍ، نہ ٹاپ کلاسٕے کرٕنۍ۔ أسۍ گژھو کیٛاہ؟ نرمی۔ نہ حظ، علم۔ علمہٕ سۭتۍ یی پانے نرمی۔ أسۍ منٛگو اللہ تعالیٰ ہس دعا۔ امانت دٲری وٕچھِو، صحابی ونان، حضرت انس بن مالک دپان، ہفتہٕ پتہٕ تہِ نہٕ، مےٚ چھُنہٕ پَیی یہِ اوسا سُے کِنہٕ بدل اوس۔ غالباً، غالباً، یہِ چھِ بٮ۪مٲرۍ حظ، غالباً، یہِ غالباً پزِ ترٛاوُن اَسہِ۔ اَسہِ پزِ کیٛاہ؟ ٹھوس علم کرُن، اہلِ علمن نِش حٲصِل۔ یِتھ کٔنۍ ڈاکٹر بننہٕ خٲطرٕ چھُ بٔڑِس ڈاکٹرس نِش گژھُن، انجینئر بننہٕ خٲطرٕ کیٛاہ چھُ؟ انجینئرس نِش گژھُن، تِتھے کٔنۍ چھُ عٲلِم بننہٕ خٲطرٕ لٲزم کیٛاہ؟ لا يحصل العلم الا من اہل العلم۔ یہِ گوٚو اکھ۔ لا يحصل، یہِ چھُ يحصل مضارع مجہوٗل۔ لا يحصل الدين الا من اہل الدين۔ یہِ چھُ امام مجاہد ونان۔ أسۍ کرو اللہ تعالیٰ ہس دعا، پروردگارا، اسہِ کر پننہِ رحمت سۭتۍ مالا مال۔ یا اللہ، یہِ موسم بنا سانہِ خٲطرٕ رحمت۔ اللهم حوالينا ولا علينا۔ یا اللہ سبحانہ و تعالیٰ، یہِ جماعت کرُن پننہِ رحمت سۭتۍ مالا مال، سانٮ۪ن گۄناہن کر مغفرت۔ رب العالمیٖنہ، اسہِ تھاو پانہٕ ؤنۍ نم تہِ ماز، سارنٕے مسلمانن بناو پانہٕ ؤنۍ نم تہِ ماز۔ یتھ جماعتس منٛز ییٚمِس رُت حاجت، تٔمِس کٔرۍ زِ روا۔ ییٚتٮ۪ن چھِ سٲنۍ ممتاز عالمِ دیٖن ڈاکٹر ظہور احمد ملک صاحب المدنی حفظہ اللہ، یِم چھِ سٲنۍ شان۔ أسۍ منٛگو اللہ تعالیٰ ہس دعا، پروردگارا، یِمن کٔرۍ زِ عمرِ برکت، یِہنٛدِس علمس کٔرۍ زِ برکت، یِتھۍ علماء کرام پوشناوُکھ اَسہِ، یا اللہ، یِم تھاوُکھ صحت و سلامت، یِہُنٛد عیال تھٲیزن پننِس رحمتس منٛز، یہِ جماعت تھٲیزن پننِس رحمتس منٛز، سٲنۍ والدین، سٲنۍ وۄستاد، سٲنۍ اسلاف، تِم تھاوُکھ سٲری پننِس رحمتس منٛز۔ رب العالمیٖنہ، ییٚلہِ أسۍ دنیا منٛز یہِ دنیا ترٛاوو، یہِ چھُ چون حُکم، چٲنۍ مرضی، کمہِ ساتہٕ ترٛاوو أسۍ یہِ دنیا، تیٖتِس کالس تھٲیزِ اسلامس تابع، قرآن و سنت اور منہج سلفس تابع۔ ییٚمہِ ساتہٕ دنیا ترٛاوو، کلمہ مبارکہ، کلمہ طیبہ کٔرزِ نصیب۔ هذا وصلى الله وسلم وبارك وأنعم على نبينا محمد وعلى آله وصحبه أجمعين.